خدای کر ات بارس مز کیا چھو تو یسا ون کی تم کم چیز چھ یم سی حضور پاک صلی اللہ علیہ وسلم یس مفتی نذیر قاسمی صبح پنس بیانس مز ون کی نوجوان سمکھو تم ان تہ تہ کرو تات بارس مز ذکر تہ کیا چھ باسان کی کیا پز نوجوانس کرن یم سی حضور پاک صلی اللہ علیہ وسلم اگر ون دوک کرن تہ اگر ون دگا دتنس تہ اگر ون حضور پاک صلی اللہ علیہ وسلم چیلنج کرن تہ بسو نچان سڑکی پیٹھ بس چھس ڈرگ کران بس چھس شراب چوان سہ ہیکوت نہ کرت کہین نعوذ باللہ من ذالک تم نوجوانن کیا پز کرن اس میں یاد پون حضرت حسینس کیا کربلا محسوس کرنا تہند فاقہ پین نا یاد وہ وہی حسین ہے جس نے کربلا کے میدان میں زیر خنجر بھی سجدہ نہیں چھوڑا جوانس آج وچن آب گیزر گھر پتہ گھر حمام گھر پتہ گھر یعنی صبح ہے تم دگا بازی نبی سن کشیر آج تت موقع پہ وتمس یت پہ یہ ہکو ون زیر پور پہ برباد اور ونکس اگر وچو کار سن نوجوان اس نسل سہ پور پہ تباہ گم چاہے ڈرگس کت کرو چاہے باقی بد کردار کت کرو آج تم کام سنس سماج مز گسان یت مز اخ انسان یا سنس حضور پاک صلی اللہ علیہ وسلم سے تکلیف آس واتا اور آج سے اس سیت کت کرنے خطر موجود یہند زن ہر صبح تہ تان تلاوت واتن حافظ عادل صدیقی صاحب یمن سیت کرو اس کت تو یمن سیت یژھو زانن کہ یس زن ونکس یہ ماحول بنیومت آخر کار یمس آلریڈی سن پروفٹ محمد صلی اللہ علیہ وسلم ساڑھ ژودہ شیت وری بروٹھ پرڈکشن کرمت کہ آج سہ دور باسان تھی کہ یہ آخری دور چلان السلام علیکم عادل صاحب گڈنیت چھس تہ شکریہ ادا کران زیر ہند نوجوان ہند خاطر دتو تہ تھوڑا بہت وقت عادل صاحب میون سیود اخ سوال یم زن ونکس سچویشن کشیر ہنز بنیمس چھ سانہ بینہ تباہ ڈرگسس اندر کم سے کم ڈائے ٹو ترے لچھ سانہ بینہ یس ریسنٹلی ایئر سرچ گو کم سے کم نیرلی ژتجی ٹو پانچتجی لچھ سن نوجوان یم زن پور پٹھ سموکنگ کرونک سموکر یا باقی غلط غلط کامن من مبتلا چھ گونیت ونتو ویس تہ کیا چھ تہ باسان کہ ساری کھوت بوڑ بار کارن کیا چھ السلام علیکم ورحمۃ اللہ وبرکاتہ گڈنیت چھ اللہ تعالیٰ سند فضل کرم احسان یمس با ایمان بنائی بے شمار درود و سلام برذات رسول کریم صلی اللہ علیہ وسلم یمس مبارک مقدس متحر پاک ذات اقدس پہ بے شک یم تہ کت کرو یہ کشیر ہند حالت اکثر جوان طبقہ ڈرگس مز اور جوان کوچ ڈرگس مز حالانکہ کی جوان اہل اللہ تو اور کورین مز تو ماشاء اللہ پرد واجن تو راتس خدائس کھوژن واجن تو لیکن اکا دکش اس اوڑ تو بس سمجھن گڈنک ذمہ دار ات مول مجھ گڈ پہ اگر بچس گھے اگر تو یاد آس بروٹ اس بچہ ودن بالکل موج اس تمس دود چاونان چاونان ژھپ کرنے وز تو اللہ اللہ گور گور بوزن نا اللہ اللہ یل پتہ سہ بچہ اس بوڑ بوڑ گھن سہ گڈنیت کران اللہ اللہ پتہ اس دان چھومن سہ تتن کران اللہ اللہ عری کش کران تو اللہ اللہ آج یل مال ماجی گڈنیتھ شرس تھی فلم وچ گڈنیتھ تمس ریکارڈ ترک کنن مز یل مالی گوبرس من سہ سگریٹ ڈب انت یل مالی وون پنہ گھر واجن گوبرس شانتر سگریٹ کرت اخ دور واتن مال پتر یکوٹے شراب تہ چوان گڈنک ذمہ دار مول موج یوتان مول موج کنٹرول گھن ون دبی تھی پریت کھانا مول موج دین دار کہ کت کر تربیت ات ون بہ جواب نمبر اخ اگر مول کن ڈگس مز مبتلا سگریٹ بہرحال یہ نشہ ہے تموک بہت پہلا کام آپ یہ کرو جب بچہ پیدا ہو گیا بس آپ چھپاؤ چونس بچس گھن ترہن ورین لگن پی میون مول سگریٹ تو زوس مت چوان یل ون ثم چون چھ بجے یل ونس نشے کھوت چے باسی مے گھن بکوچے ام ورے کھڑا ث گھس لیٹرین مز ث گھس کن چھپ جگہس بچس مہ پن نش کی نمبر زہ یل ث پان چھ زانن وول ات دم وجہ ث سوزن یہ حافظ صبس نش ث سوزن کس مولوی صبس نش یس رب سند رسول کریم تعارف کرنا کم از کم اخ مول یہ پگہ گناہ گار قیامتس مز سہ ون ربس بہ چھس گناہ گار مے چھ باسن امید رب سندس رحمتس پہ رب دپس چلو ژہ ہکت بہ یل ترت اولاد مہ کھان سدرون اہن حض ربا حافظ بنومن اولاد مے باسن رب بخش تم سن برکت امس تہ یل ون مول تو ان پڑھ تو گناہ گار گوبرن تو چھ قرآن تعلیم دس مز اور مجھے لگتا ہے اس کو اللہ نہیں چھوڑے گا
اگر یہ پان ان پڑھ نشیلی بہ دم کم از کم گوبرس امس تم سعارف تم سوستی تھوین تم نش سوزن تہندس تربیت مز تمس اللہ تعالیٰ سند رسول کریم صلی اللہ سن تعارف کرنا فی گام آج مکتب چلان آج ہیکن کہین ونت کہ اہس مکتب یل ٹھیک سکول سوزتن ستن گنٹن صبح تلتن سہارس کن زلتس تر دگر پتہ سوزان اوڑ گنٹہ قرآن پاک ہچن تت زن مل کن مت پان ہاؤن درسگاہس مز تت زن موت یون سکول پڑھن ہور چن کی بہرحال اہس کیا کریں اللہ تعالیٰ دین تھون زند دین مٹنی انشاء اللہ کی ارسل رسول بالہدا و دین الحق لیظہرہ علی الدین کلی تمام دینن پہ روز غالب دین دین چلے گا البتہ ون یان اگر دینس خدمت کرو اس مل نجات دینس ہر عزت ربس دین پکنا پہ باس شرائب اس چمو شراب دین نہیں چلے گا چرسین باسے اس چمو شرس دین نہیں چلے گا نہیں انشاء اللہ دین زندہ رہے گا لیکن یان بس دپان کم از کم وتھو قیامتس مز رسول کریمس ہوں دیدار کر اللہ تعالیٰ ہکی بت دت یا تو گو مرن آو قبر آو اپز جنت آپز جان دپا یہ گوش گھس دے مگر جنت جہنم پانوم چشمو سب وچمت رسول کریم صلی اللہ علیہ وسلم گوڈنی ذمہ داری مالس ماج بچن درس گو گی موجی ہن کھن مول تم استاد تم درس گو اور دم استاد امس سکولس مز ٹیچر بس دپان سکول ول تو امک ذمہ دار کلکم رائم و کلکم مسول الرائد یمس ماتحت سہ تمک ذمہ دار گوڈنک ذمہ دار مول موج تم پہ ذمہ دار سکولن ہند ٹیچر بس دپان سکولن مجھ ٹیچر تم اہل اللہ ولی خدا اج میڈ نہ رب سز ٹچ مگر اڑ خبر تم کیا لبرل ذہن خبر یھان کیا تم قومس ست یہ ضروری دگہ بازی کریں بس دپان ٹیچر گھس گڈ یاد تھون ٹیچر اس پان محمد رسول اللہ صلی اللہ علیہ وسلم یہ کردار اگر یہ چیز گھن مول موج ٹیچر گھس کنٹرول اور تریم چیز اس کمپنی بچن لگن بیڈ کمپنی دوستان بس تربوزے تربوزے کو دیکھ کر رنگ پکتا پنس گوبرس پہ اگر واچی تھونے یہ کمن سب پکن وتن بہو بس کمپنی بند کرو بچہ تروہن تمن سم نمائز دن امس قرآن پڑھنا مجھے باسان قومس مجھے سدھار عادل صاحب اہم حالی میں مفتی نذیر قاسمی صبح بیان کور تہ تیسو تک بارس مز بیان کورمت کہ حضور پاک صلی اللہ علیہ وسلم وچ ایک نوجوان پنس خوابس مز تم وچ کہ روز اقدس مز حضور پاک صلی اللہ علیہ وسلم واریاہ پریشان تہ کیا باسان کہ مین کارن کیا پہ نوجوان کرن تاز یم زن ازکس دورس مز حضور پاک صلی اللہ علیہ وسلم دگا آسن کرن یا سانہ بینی یا سانہ ماجی یا سانہ نوجوان حضور پاک صلی اللہ علیہ وسلم یہند خطر یہ امت آئی بناونے یہند خطر کائنات آئی بناونے یہند خطر یہ سوری دنیا آو بناونے حالانکہ تم قہر تہ اللہ تعالیٰ سند اس برو کن واضح کرت کتابن مز احادیثن مز یم زن اس بروٹھ قوم آئی تمن ست کس عذاب کور خدائن لیکن ونیک تان اگر یہ امت بچت کارن حضور پاک صلی اللہ علیہ وسلم دعائے خیر ات بارس مز کیا تھی یہ ون کہ تم کم چیز یم سے حضور پاک صلی اللہ علیہ وسلم یس مفتی نذیر قاسمی صبح پنس بیانس مز ون کہ نوجوان سمکھو تمو تہ تہ ات بارس مز ذکر تہ کیا باسان کہ کیا پہ نوجوانس کرن یم سہ حضور پاک صلی اللہ علیہ وسلم اگر ون دھوکہ کورن تہ اگر ون دگا دتنس تہ اگر ون حضور پاک صلی اللہ علیہ وسلم چیلنج کورن تہ بس نژان سڑکہ پہ بس ڈرگ کر بس شراب چوان سہ ہوت نا کرت کہین نعوذ باللہ من ذالک تم نوجوانن کیا پہ کرن ضروری بات سے نبی اکرم صلی اللہ علیہ وسلم سے ونکس گلین گلین کوچن کوچن گرس گرس تو فرد فرد دگا بزی پہ بس دپان سوئی جوان چے شراب یمس طائفک سفر آس یاد سوئی جوان چے شراب یمس نیت آس یاد نبی صبو کن گنم شکمہ مبارکس یل کہ زن یھان پہاڑ بن ہن سون بہرحال دگا کور صحاب صبن ست اہل بیتن ست نبی ست کور دگا دگا بزی پہ بے شک نبی صبس تکلیف واتن کی تم آنا یاد پیون حضرت حسینس کیا کربلا مز کر تہند فاقہ پین یاد وہ وہی حسین ہے جس نے کربلا کے میدان میں زیر خنجر بھی سجدہ نہیں چھوڑا جوانس آج وشن آب گیزر گھر پتہ گھر حمام گھر پتہ گھر یل صبح ہے پتہ دگا بازی نبی ست یہ کربلا کس میدان ست دگا بازی کران اس تم ابو بکر صدیق صحاب صاحب ابو بکر کے الف سے لے کر حضرت علی کی یاد تک سارے صحابہ کو دگا اور دھوکہ دے رہا ہے اور بالخصوص کشیر مز یم اولیاء کرام بزرگانی دین ست ہت سادات جا بجا یہ دھوکہ کران شیخ العالمس ست رحمت اللہ علیہ یہ دھوکہ کران امیر کبیرس ست مگر بس دپان آ اگر امس وی غلطی گئی احساس گھس دپ بہ حس سدرن بہ کران نبی ست صلح وفا توبک درواز ما بند توبک درواز یل گناہ چھ کرن کی بس دپان جوان اگر چھ گمن چی گناہ آسمان زمین پہاڑ سمندر برا گناہ تہ بہ تہ رب سون درواز توتان یل یوتان مغرب کی طرف
آفتاب کھسہِ کینٛہہ بہٕ چھُس دَپان بَس ژٕ یہِ رۄبَس کُن ژٕ کَر صُلح سُہ چھُ اَکھ دربار رۄب سُنٛد سُہ چھُ اَکھ دربار نبی سُنٛد ییٚتہِ نہٕ خٲلی چھُ نیران کانٛہہ أمۍ اوس فراز وَنان محبت کَر سکتے ہو تو خۄدا رسوٗل سے کَرو فراز اِن مٹی کے کھِلونہٕ سے وفا نہیں مِلتی بہٕ چھُس دَپان جوانَن دروازٕ گوٚو نہٕ وٕنہِ بنٛد کینٛہہ توبُک دروازٕ چھُ ییٚلہِ آپ آجو اللہ کے دروازے پٮ۪ٹھ تُہۍ وٕچھو اللہ تعالیٰ سُنٛد دروازٕ میلہِ نہٕ زانٛہہ تہِ بنٛد کینٛہہ بس توبہ ہے توبہ دگا بٲزی چھِ گژھان صرف چھُ اکھ چیٖز توبہٕ اور بہٕ چھُس علماء کرامن درخواست کران طالبہِ علم بہٕ چھُس نہٕ عالم تہِ کینٛہہ حافظ چھُس بہٕ عالم چھُس نہٕ کینٛہہ علماء کرامن اکھ گۄناہ گار فقیٖر سمجھِتھ اور واریاہ زٔمیٖنس مطلب زٔمیٖنس پٮ۪ٹھ پیوٚمُت البتہ اُمے تہِ چھُس نبی سُنٛد بہٕ چھُس دَپان آز ترٲیِو تُہۍ مسٲیِل الگ یِمو سۭتۍ فِتنہٕ وۄتھن اکھ چیٖز دِیِو میمبرن پٮ۪ٹھ درس اکھ اور علماء حق روٗدۍ ہمیشہٕ درس دِوان ییٚلہِ تِم ٹکر تہِ چھِ عقیٖدن پٮ۪ٹھ دِوان تِم چھِ نِوان حدوٗدن اندر اندر کُپرٕکۍ فتوا مہ دِیو کینٛہہ گُمرٲہی ہِنٛدۍ فتوا مہ دِیو کینٛہہ اکھ چیٖز کٔرِو وٕنکیٚس یِہُنٛد جوان طبقہٕ یِہُنٛد توبس کُن یِمن کٔرِو رۄب سُنٛد تعارُف نبی سُنٛد تعارُف یہِ چھُ اصل چیٖز عادل صٲب مُختصرن زانو تُہۍ کہِ تُہُنٛد وقت تہِ چھُ آسان واریاہ قۭمتی نٔو چیٖز گٔے کٔشیٖرِ منٛز بوے چھِ بٲے سُنٛد قتل کران ریپ کیس چھِ دۄہ کھۄتہٕ دۄہ بڑان اگر أسۍ وٕچھو پٔتمہِ 2002 پٮ۪ٹھ وٕنیُک تانۍ کم سے کم 70-80 کیس گٔے یتھ یِتھۍ کٔشیٖرِ منٛز یتھ منٛز اسہِ وٕچھ کہِ اکھ نوجوان بوے چھُ بیٚکِس نوجوان بٲے سُنٛد قتل کران اکھ نیچوٗ چھُ أکِس ماجہِ ہُنٛد قتل کران ریپ کیسز چھِ دۄہ کھۄتہٕ دۄہ بڑان تۄہہِ چھا باسان کہِ یِم چیٖز تہِ چھِ تِم یِم سۭتۍ وٕنیُک تانۍ اکھ یتھ کٔشیٖرِ اکھ بوٚڑ بار مطلب دک چھُ ووتمُت بالکُل بالکُل کٔشیٖر چھِ بالکُل پتھر پیٚمٕژ اور لاچٲری منٛز بٔلکہِ بہٕ چھُسو دَپان تۄہہِ سُہ کُس جُرُم چھُنہٕ کٔشیٖرِ منٛز نہٕ کینٛہہ یَتھ اُمتَس منٛز بنی اسرٲیلَس منٛز یُس اوس بٔلکہِ بہٕ چھُسو دَپان اَسہِ ژھُن بنی اسرٲیل تہِ ترٲیِتھ اَسہِ ما ووٚن پوٗرٕ بہٕ چھُس دَپان اَسہِ پَزِ وٕنکیٚس حقوٗق اللہ حقوٗق العباد سَمجاوُن رۄب سٕنٛدۍ حق رۄب سٕنٛدٮ۪ن بنٛدَن ہِنٛدۍ حق قتل اللہ تعالیٰ دِن نجات أکِس شخصَس آسہِ قیامتَس منٛز ڈیٚکَس پٮ۪ٹھ لیٚکھِتھ آ اِسمِ رحمت اللہ تَمیُک معنے گوٚو یہِ شخص چھُ رۄب سٕنٛدِ رحمتہٕ نِش نا اُمید گوٚمُت سُہ کُس آسہِ ییٚمہِ قتلَس منٛز صرف سَپوٹ آسہِ کوٚرمُت بہٕ چھُس دَپان ییٚمہِ قتل آسہِ کوٚرمُت استغفر اللہ اور بہٕ چھُس دَپان یہِ تہِ چھُ رۄبَس نِش دوٗری علمَس نِش دوٗری ییٚمہِ قۄران آسہِ پوٚرمُت ییٚمہِ حدیٖث آسہِ پوٚرمُت ییٚمِس نبی سٕنٛز سیرت آسہِ بٕتھِ کَنۍ اور صحاب صٲبَن ہُنٛد سُہ تَڑپُن أکِس اکھ خٲطرٕ تِم ٲسۍ ژوٗنٛگ ژھیوراوان مہمانَس ٲسۍ کھیاوناوان پانہٕ ٲسۍ پھاکہٕ بیٚہوان ٹھیٚٹھیٚو ٲسۍ کران ترٛیشہِ باپَتھ بیٚیِس ٲسۍ ترٛیش چاوناوان بہٕ چھُس دَپان ییٚلہِ سا صحاب صٲبَن ہٕنٛدۍ واقعات یِن وَننہٕ ہمدردی ہِنٛدۍ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدۍ ہمدردی ہِنٛدۍ واقعات یِن وَننہٕ مےٚ چھُنہٕ باسان اُمت گژھِ یہِ مگر اَتھ چھُ بوٚڑ ریٖزَن یِہوٚے أسۍ چھِ دیٖن نِش دوٗر اَسہِ چھَنہٕ دیٖنٕچ اہمیتٕے بہٕ چھُس دَپان وٕنکیٚس چھُ زیادٕ ضروٗری قۄرانُک تہٕ سُنتُک حدیٖثَن ہُنٛد تعارُف اور صحاب صٲبَن ہٕنٛز سیٖرت اہلِ بیتَن ہٕنٛز سیٖرت لُکَن بوزناوٕنۍ تاکہِ یہِ گژھِ ہا بنٛد یِم جرم جُرُم چھُ قتلہٕ بٲزی شراب یہِ دۄکھٕ غوبت ستاوُن أکِس یہِ گژھِ ہا بنٛد حقوٗق عباد گژھِ اَسہِ لُکَن وَنٕنۍ بَڑٕ وضاحت سان بہرحال یہِ تہِ چھِ دیٖنٕچ دوٗری اور یہِ واتہِ توٗرۍ کہِ سۄے تربیتَس پٮ۪ٹھ یِم ٲسۍ اَسہِ سۭتۍ حافظ عادل صدیٖقی صٲب یِم زَن اَسہِ موٗجوٗد چھِ کَران تۄہہِ چھو پَتہ زِ سُچویشَن حالانٛکہِ ہر دۄہ چھِ أسۍ تۄہہِ تانۍ زٕ ترٛےٚ تِم سٹوری واتان یَتھ منٛز یُس أسۍ کرٛایمَس رِلیٹِڈ کٲم چھِ کَران پٔتِم 7 ؤری وٲتۍ أسۍ لگاتار کٔشیٖرِ ہُنٛد سُہ سایڈ تۄہہِ ہاوان ییٚمہِ سۭتۍ تۄہہِ صاف طورٕے سَمٕجھ تٔرۍ کہِ کٔشیٖر کَتھ کَگارَس پٮ۪ٹھ وٲژمٕژ چھِ اور نوجوان طبقہٕ چھُ ساروی کھۄتہٕ زیادٕ اِنوالو تَتھ منٛز اور اَسہِ زون آز کہِ ضروٗری چھُ تاکہِ یِم تہِ زَن أسۍ چھِ وٕچھان حالانٛکہِ حدٕ کھۄتہٕ زیادٕ کوٚمیٚنٛٹٕس چھِ ویٖڈیوَن پٮ۪ٹھ یِوان لیکِن ضروٗری چھِ کہِ یہِ زِ عادل صٲبَس سۭتۍ اَسہِ کَتھ باتھ کٔر کہِ کارَن کیٛاہ چھُ اِسلام کیٛاہ چھُ وَنان دیٖن کیٛاہ چھُ وَنان کَمہِ سۭتۍ ہٮ۪کو یِم چیٖز دوٗر کٔرِتھ تِکیٛازِ کٔشیٖرِ منٛز یی ہا سُہ بہار واپَس کٔشیٖرِ منٛز یی ہان تِم نوجوان واپَس تَتھ لٲنہِ پٮ۪ٹھ حضوٗر پاک صلی اللہ علیہ وسلم سۭتۍ کَرہان تِتھَے کٲٹھۍ محبت یہِ حضوٗر پاک صلی اللہ علیہ وسلمَن یَتھ اُمَت خٲطرٕ کوٚرمُت چھُ سُہ دور یِم زَن یِمو زَن پوٚرمُت آسہِ یِمو زَن وٕچھمُت آسہِ یِمو زَن کِتاب آسَن پٔرمٕتۍ احادیٖث آسَن پٔرمٕتۍ یِمو زَن حضوٗر پاک صلی اللہ علیہ وسلم سٕنٛز سیٖرت آسہِ پٔرمٕژ تِمَن آسہِ پَتہ زِ حضوٗر پاک صلی اللہ علیہ وسلمو کیٛاہ کیٛاہ چھُ ییٚمہِ اُمَت خٲطرٕ کوٚرمُت اور أسۍ چھِ اُمید کَران کہِ تُہۍ کٔرِو یہِ زیادٕ کھۄتہٕ زیادٕ ویٖڈیو شِیر کَرنُک مقصد چھُ یِتُے زِ کٔشیٖرِ ہِنٛدِس ہر أکِس فردَس تانۍ واتہِ چاہے سۄ سٲنۍ بیٚنہِ چھِ چاہے سۄ سون موج چھِ چاہے سُہ سون بوے چھُ یا چاہے سُہ کانٛہہ بُزرگ چھُ تِکیٛازِ أزِچ وقت چھُ سُہ صُبحٲے چھُ اولاد نیران شامَن چھَنہٕ مٲلِس ماجہِ پَتھٕے گَرِ یِیا واپَس کِنہٕ نہ یِیا بہرحال برونٛہہ کُن تہِ کَرو کوٗشِش اِنشاء اللہ تعالیٰ کہِ یِتھَے کٲٹھۍ یِم تہِ زَن سٲنۍ علما چھِ کٔشیٖرِ اَندَر تِم
تمن ست کت بات کرنچ تاکہ تم تہ ون ہان کہ آخر کار کیا پز ونکس کشیر کیا پز کرن یم ست اس یہ پن کشیر ہنس یہ جنریشن تہ یہ کشیر ہکون بچائت بروہ کت کرو تہ ست کت بات عادل صاحب تہ وقت دن خاطر تہ بہت بہت شکریہ بہت خوب جزاک اللہ جزا اللہ تعالیٰ آپ کو بھی اسلام پر دائم قائم رکھے ہمیشہ ایمان پر سلامت دائم رکھے اور اللہ پاک آپ کو جزائے خیر دے آپ دین کا کام کرتے رہو آپ تو میڈیا سے کر رہے جڑ رہے ہو میڈیا سے چھو تو جڑت اور اللہ تعالیٰ ہی بڑ کم ان شاء اللہ یتن تھی باقی نیوز ون تین دینی معلومات اور اب دیتے اللہ تعالیٰ اجر باقی اللہ تعالیٰ تھین کشیر پہ ہمیشہ دست رحمت اور جوان کرن ہدایت جوان کورن ہدایت اس تک کرن ہدایت ساری چیز ہدایت محتاج باقی جوان طبقہ اکثر ہمارا اچھا ہے ان کے لیے اپریشیٹ ہے اللہ پاک آپ کو سلامت رکھے جہاں بھی آپ ہو اللہ آپ کو سلامت آمین السلام علیکم